سون جد ٲسۍ تِم ٲسۍ وَنان کہِ یہِ ہسا چھُ مۄغلو بَنومُت. یِم چھِ سَتھ سَراے یۄس زَن یَتھ منٛز ساج مرگ سَراے چھِ، رام باغ سَراے چھِ، زٲنہٕ کٔدٕل سَراے چھِ، یِتھٕے پٲٹھۍ چھِ یِم سَتھ سَراے. یہِ چھِ پرون یِمن یہِ پَڑاو اوسمُت یِم زَن برونٛٹھ ٲسۍ یِوان یَپٲرۍ یَتھ ٲسۍ وَنان یَتھ روڈَس مۄغل روڈ. یُس زَن پرون رِوایتی مۄغل روڈ چھُنا، اَصلی مۄغل روڈ چھُ یِہوے. یہِ چھُ بوٗزمُت اَسہِ شاہی جہانن نہِ وقتہٕ چھُ ٲسمٕژ یہِ بَنیمٕژ ییٚتہِ. تہٕ پَتہٕ چھِ ٲسۍ مٕتۍ تِم جوٚمہِ پٮ۪ٹھٕ یِوان سرینگر، یِتھٕے پٲٹھۍ چھُ دارالخلافا اوسمُت تَمہِ ساتہٕ سرینگر. تہٕ پَتہٕ چھِ ٲسۍ مٕتۍ یہِ پَڑاو پَڑاو پَکان. حالانٛکہِ چھُ ٹوٗرِزٕم پٕلیس تہِ یِمو قرار دیُتمُت، مگر یَنہٕ پٮ۪ٹھ یہِ ٹوٗرِزٕم پٕلیس قرار دِتُکھ تَنہٕ پٮ۪ٹھ وٕنیُک تام تہِ وٕچھ نہٕ اَسہِ یور خاص تیوٗت روزانہ تِہُنٛد کِہیٖنۍ، تِکیٛازِ منٛزٕ چھِ یور یِوان تہِ حالانٛکہِ فارِنَر تہِ چھِ یِوان أڑۍ، ییٚتِکۍ تہِ یِوان، جوٚمِکۍ تہِ یِوان، کَشتٕواڑ پٮ۪ٹھ تہِ یِوان وٕچھان یہِ مۄغل سَراے. سانہِ طرفہٕ سانہِ گامکہِ طرفہٕ چھِ یِہوٚے أپیٖل، یَتھ دیٖتو اُرپٲٹھۍ بَراو.